بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کٲشرٮ۪ن مرثین ہُنٛد طرز تہٕ تحریر سلسلہٕ ہٮ۪تھ چھُس بہٕ تُہُنٛد میزبان سید عابد حسین گوہر حٲضِر خدمت۔ پٔتمٮ۪ن ترٛٮ۪ن ویڈیوَن منٛز پوٚر اَسہِ مضموٗنِ شیرین، یُس زَن مرثی صنفُک وزنِ دوٚیِم چھُ، یَتھ زَن اکھ پنٕنۍ خصوٗصیت تہٕ پنٕنۍ نہج آسان چھِ۔ آز کرو اَمی مضموٗنُک بیٛاکھ اکھ انداز پیش، یَتھ وَنان چھِ وزنِ چہارُم۔ یہِ چھُ پٔتمِس ویڈیوَس سۭتۍ اکھ جُڑِتھ سلسلہٕ، یُس زَن اَکہِ نَیہِ انداز تہٕ نَیہِ عنوانہٕ چھُ۔ تہٕ ویسے تہِ چھُ اَمہِ مرثی ہٕنٛدِس مصنف مرزا ابوالقاسم علیہ الرحمن یَتھ مرثی منٛز مختلف تجربہٕ کٔرمٕتۍ، گۄڈٕ وزنِ دوٚیِم، پتہٕ وزنِ سوم تہٕ پتہٕ وزنِ چہارُم۔ أسۍ کرو آز پیش اَمی مرثی ہُنٛد وزنِ چہارُم، یَتھ زَن سارنٕے بندن کُنُے وزن چھُ، تہٕ یہِ مرثی چھُ ہو بہو اکھ نوحہ ہیوٗ، یَتھ زَن پرٛٮ۪تھ مصرعس پتہٕ کنہِ ہم قافیہ چھُ تہٕ ردیف چھِ۔ ییٚمہِ مرثی ہُنٛد سورُے ردیف چھُ ہاے ہاے، تہٕ پرٛٮ۪تھ مصرعس چھُ اکُے وزن۔ ؤلِو کرو پیش مضموٗنِ شیرین ہُنٛد یہِ وزنِ چہارُم۔ البتہ تۄہہِ چھم گُزٲرِش زِ تُہۍ ٲسِو یہِ چینل لایک کران، سبسکرائب کران تہٕ کمنٹ کران، پننٮ۪ن دوستن تام واتناوان، تاکہِ کٲشرٮ۪ن مرثین ہُنٛد فن پھانپھلہِ تہٕ لبہِ زیادٕ کھۄتہٕ زیادٕ ترویج تہٕ ترقی۔ انشاءاللہ اُمید چھم زِ تُہۍ روٗزِو ٲخرس تام یہِ ویڈیو وٕچھان، لایک کران تہٕ کمنٹ کران۔ یہِ حال وٕچھِتھ گٔیے حٲران، اکھ نظرِ آیہِ۔ ادٕ دۄنوَے گٔیہِ لارہانو۔ ژاے منٛز لشکرے آیہِ۔ نیزٕ دارن ٲس پرٛژھان، یہِ فوج کوٚت گژھِ؟ ہاے، ہاے۔ ظٲلمو کوٚرُو کتھ شہرس طوفان۔ کم مارن آے، آے، آے۔ چھِو سردارس کیٛاہ دپان؟ کٕہٕنٛز چھِ فتح؟ دٔپتو یِم سر نیزن پٮ۪ٹھ چھِ تابان۔ کوٚر یِمو کیٛاہ خطا؟ دٔپتو مردن ہے ماردار بناو۔ چھِ آسان دعویٰ دار، ہاے، ہاے۔ اما زنانن چھِنہٕ بٔنٛدۍ نِوان۔ یِم چھِ سارے شرمدار، ہاے، ہاے۔ بیبیٲے، یہِ چھُ فوج یزید، چھِو غٲر زانو۔ اسہِ چھُ سردار ابن سعد۔ یِم اسیٖر چھِو نا پرزٕنان چھِ مدینٕکۍ بٲنۍ۔ یِم ٲسۍ یزیدس روگردان، شاہ سٕنٛدۍ نوٗرِ عین۔ اسہِ سُمور کربلا میدانو، شُرۍ ہٮ۪تھ امام حسین۔ یہِ بوٗزِتھ شیٖریٖن مارِ پانو، یہِ چھا آگہٕ میون ہاے ہاے؟ دوٚپنکھ، کوٚروٕ شاہ سُنٛد خانہٕ وٲرانو، مےٚ کر زون ہاے ہاے؟ گٔیہِ نِشہِ بیٖبن پان مارانو، یِیہِ برملا ہاے ہاے۔ تل نیزن لٮ۪ل ٲس کرانو، واویلا واویلا ہاے ہاے۔ انہِ گوٚٹ گوس پیوس آسمانو، زن نبہٕ پیٚیہِ ہاے ہاے۔ ییٚلہِ اُمہِ کلثوم ڈیٖٹھٕن پانو، بیٚیہِ بیٖب زینب ہاے ہاے۔ وُچھُن تِمن پٮ۪ٹھ نہٕ کانٛہہ سایہِ بانو، سارے برقہٕ رژھٕ ہاے ہاے۔ اکھ أکِس تل ژھایہِ روزانو، تِمہٕ بیٖبہٕ مۄشمژٕ ہاے ہاے۔ زنجیرن تہٕ موسمن للوانو، تِمن کۄچھِ کٮ۪تھ ہاے ہاے۔ بۄچھِ ہتنٕے آسہٕ سُلوانو، پچمژٕ تھچمژٕ ہاے ہاے۔ مٔلِتھ میٚژ زن مٔژ ٲس رِوانو، وُچھِتھ سُہ جبرا ہاے ہاے۔ دوٚپنس، مٮ۪نہٕ صٲبہٕ پژھ چھم یِوانو، چھکھ زینب کبریٰ ہاے ہاے۔ حسٲبہٕ کتہِ چھم بیٖب شوہر بانو، آگہٕ باے ہاے ہاے۔ کٔرتوم حُکما لگو قۄربانو، بہٕ چھسو سۄے داے ہاے ہاے۔ دوٚپہس، معصوم بۄچھِ سۭتۍ کھۄر تٔچھانو، انتکھ کھیوٚن کینٛژھا ہاے ہاے۔ بیٚیہِ آسہِ آیے حجابن سٲری وُچھانو، انتہٕ پوٗژا ہاے ہاے۔ کوٗفی چھِ پانس کھٮ۪وان چٮ۪وانو، روبرو معصومن ہاے ہاے۔ یِم ودان چھُکھ نہٕ آر یِوانو، کینٛہہ یِمن ظٲلمن ہاے ہاے۔ ادٕ انناوِ شیٖریٖن خانو، بیٚیہِ پوٗژا وارا ہاے ہاے۔ کھیٲوِن ولنٲوِن مظلوم پانو، ظٲلمن کٔرِتھ زارٕ پار ہاے ہاے۔ دٔپتو کتہِ چھُم آگہٕ میون شاہ حسینو، بیٚیہِ تِہُنٛد نوٗرِ دیٖد خاص ہاے ہاے۔ ٲسۍ یس علی اکبر دپانو، بیٚیہِ حضرت عباس، ہاے ہاے۔ ٲسٕس بیٖبی زینب ہاوان، تِم چھِ نیزن پیٹھ، ہاے ہاے۔ مےٚ روٗدُم نہٕ ہاشمی ناو، لٔج دِنی ژھرٛٹھ، ہاے ہاے۔ دیُتنس ناد حسب آگہٕ میانیو، سپنیم گٹہٕ، ہاے ہاے۔ یک دفعہ نیزٕ پٮ۪ٹھ سر ترٛاوِ پانو، بیوٗٹھُس کۄچھِ پٮ۪ٹھ، ہاے ہاے۔ سُہ سر اوس دارِ دارِ اوشہِ ہاران، روٚٹُن نالہٕ مَتہِ، ہاے ہاے۔ ووٚدنس لگیو مار مَتہِ میانہِ مہمانو۔ تریشہِ ہتی ریشہِ چھتی، ہاے ہاے۔ چھُ کیٛاہ بیٚنہِ بٲے دود طوفانو، ادٕ یَس پٮ۪وان، ہاے ہاے۔ ٲس شیٖریٖن سرس لال وانو، ترٛٲوٕس بیٚنہِ دِدِ وان، ہاے ہاے۔ صلی اللہ علیک یا ابا عبداللہ، یا لیتنا کنا معکم فنفوز فوزا عظیما۔ التماس دعا۔